صرف ونہٕ بہٕ اکھ جملہٕ کہِ ییٚلہِ جناب زینب سلام اللہ علیہا کٔہمہِ وٲژ امام حسینس بدنس پٮ۪ٹھ، أتھی پوٚرُن اکھ مصرع۔ کیٛاہ پوٚرُن؟ أأنت أخي يا أبا عبد الله، ژٕ چھُکھا میون بوے حسین؟ تِکیٛازِ بدنٕچ پہچان چھِ گژھان یا سرٕ سۭتۍ، نتہٕ لباسہٕ سۭتۍ۔ مگر امام حسینس نہ اوس لباسٕے، نہ اوس سرٕ۔ جناب زینبن کیٛاہ کوٚر؟ تی کوٚرُن۔ کیٛاہ کوٚرُن؟ یہِ ہوش گابس سُہ کران۔ توٚر نہٕ فِکرِ کینٛہہ۔ ودان گتھ بدنہٕ چھےٚ کران زینب۔ بدن لرزان زمین۔ یا گوٚو تُہۍ تہِ ؤنِو، ودان گتھ چھےٚ کران زینب، بدن لرزان زمین آسمان۔ ہاے خوٗنہِ جگر۔ دردٕے یوت ما وٕچھِو، یعنی حسینس ووٚنُن، یہِ چھُ سورُے جہان، حسین چھُ سورُے جہان، چون تہِ میون تہِ۔ اگر چانہِ زندگی منٛز، میانہِ زندگی منٛز حسین چھُنہٕ، کۭژاہ تہِ دولت آسہِ اَسہِ، کۭژاہ تہِ شہرت آسہِ اَسہِ، کوتاہ تہِ مال آسہِ، مگر أسۍ چھِنہٕ کِہیٖنۍ۔ مگر اگر حسین آسہِ، اَسہِ چھُ سورُے۔ تَوَے چھِ حضرت زینب وَنان، خدایا۔ خدایا۔ بہٕ یِمہٕ گرٛاو کر کس، گٔیَم پانہٕ جگرس، گوس مرگس، مےٚ دوٚپ کتھ میدانس چھےٚ کران زینب۔ بہٕ ما وتہِ پٮ۪ٹھ مرے میانہِ ماے۔ خدایا۔ اکھ بند پرو بیٚیہِ۔ یُس یہِ قلم کار چھُ آسان، خصوٗصاً ساروی کھۄتہٕ اہم یُس زَن یِہِنٛدٮ۪ن نوحن منٛز چھُ، سُہ چھُ واقعہ نگٲری۔ مےٚ دوٚپ تۄہہِ، یہِ چھُ تھوڑا ادبی موضوع، وٕنکیٚس ہٮ۪کہٕ نہٕ بہٕ تَتھ پٮ۪ٹھ کَتھ کٔرِتھ۔ یعنی واقعہ نگٲری، اَتھ منٛز چھُ یِمَن کمال پٲٹھۍ۔ رہبر فرمان، اے مرثی نگار، ییٚلہِ ژٕ مرثی وَنان چھُکھ، یا وَنَکھ حال، نَتہٕ وَنَکھ کال۔ حالس تہٕ کالس چھِ فرق۔ حال گوٚو تَمہِ ساتہٕ کیٛاہ بنیو تہٕ ژےٚ دوٚپُتھ تٔمۍ ما آسہِ ووٚدمُت۔ کال گوٚو یہِ چھُ مصدق مقتلن منٛز درج۔ یعنی یہِ ووٚن جناب زینبن، تِمو منٛز چھُ یہِ جملہٕ ونان رہبر فرمان۔ سُہ جملہٕ کیٛاہ چھُ؟ کال یُس ووٚن جناب زینبن۔ ییٚلہِ ہسا جناب زینبس شُمرن رِدا نی۔ ییٚلہِ ہسا شُمرن زنجیٖر کٔر جناب زینبس، تٔمۍ پوٚر مِصرٕ، یہِ چھُ کال، حال چھُنہٕ کینٛہہ۔ دوٚپنس، اے شِمر، مےٚ نے عباس مرِ گٔے۔ مےٚ نے قداوار آسہِ ہے ڈولان۔ ہتا ژٕ کتہِ انہکھ یہِ جُرت؟ ہتا ژٕ کتہِ کرہکھ ییٖژاہ ہمت؟ اے بہٕ چھَس حضرت عباس سٕنٛدۍ ہمشیر۔ عباس نے ڈولان آسہِ ہے۔ وۄنۍ کیٛاہ ٲس جناب زینب کران اَمہِ ساتہٕ؟ اللہ اکبر۔ تُہۍ ؤنِوا کِنہٕ وَتہِ وَتہِ ژھانڈان حضرت عباسس۔ یِمن کر تِمن وتن پکُن نصیب۔ یہِ چھُ خیمہٕ گاہ پٮ۪ٹھٕ فرات کُن پکان زینب۔ وتہِ وتہِ۔ زوار کُس کُس ییٚتہِ؟ تانۍ وٲژ جناب زینب توٚتَتھ۔ کتٮ۪تھ؟ ییٚتٮ۪تھ حضرت عباسُن دٔچھُن بازو اوس پیوٚمُت۔ اَتہِ کیٛاہ گوس؟ بہٕ وٕچھٕ کُس زوار وۄنۍ۔ گٔیہِ لبہِ۔